بیشم گزارش این مجلس نات پنن گرکن دیگه وانون بالخصوص مستوراتن دیگه وانون مستوراتن دیگه وانون وجوز گرچه اسکاران رپی دا خارج اسکارو کن چیزس پیٹھ خارج تم کچس ٹائمس روزن کچس کن ٹائمس روزن بقول حضرت استاد مفتی نذیر صاحب دامت برکاتهم العالیه فرموک اش بابس خاطر مجلس خاطر نای خاطر کران ایصال ثواب قران شریف پورا کیا پورا کیتی سو سوری واتنو لیکن سارو مز بہتر اگر کنس تھاون چ پنن ایمن مرحومینن خاطر بہتر تہ افضل طریق چھ یم محلک مستورات یم محلچ زئی مرد ہر کان دب بز تھاوا تمس مل یم می واریہ کی کورمت تم سین تن طرف لاگ ہا بز سیریات مسجد شریف ترے سیری تیوت چھن طوفان یہ آسان کی ایک انسانن کو رپی ساس خرچ یہ آخرت اس مز موجود انشاءاللہ انشاءاللہ کیز یہ کور بیان محمد رسول اللہ صلی اللہ علیہ وسلم پنن گھر کین تہ گس وان پنن گھر کین تمن ہن تہ حص تہ گس آن ناؤن کوشش گس کرناؤن آنے حص تاکہ تمن تہ روز آخرت مز اوزک ورنہ تم زائیں سوری کی کر بچار تمن اگر نی گسان کی تم چھکان مسجد مز بچار احتزا شوق تہ آسان لیکن شریف پابندی چھ ذہنس مز پتہ ذہنس مز کم سے کم اس تہ روزو ات مز قیامت مز گھ سہ مت روزن کیا گاش خدا تعالیٰ کرن تمن تہ توفیق اس تہ کرن توفیق ہر کان کر دل شان سان چاہے یت کر کان مزور کم مزور سن مزور مزور واتا تمس کریں قدر تمس کر ذمہ دار قدر لیکن تمس گھس ذہنس مز آسن یہ بہان عام کن پروجیکٹچ کم کی یہ بہان خانے خدائچ کم یت ہر ہر کم مین نفع بدل آ مسجد ہند امام مسجد ہند متعلق یمن ساروی گھس یہ روزن ذہنس من سی تعمیر یہ مسجد گھس آباد روزی خدا تعالیٰ کرن یتک ہر کان گھر آباد علاقہ آباد یہ محل آباد خدا تعالیٰ کرن ہر اعتبار ترقی عطا اور یت مسجد کرن دن دگنی رات چگنی پنی ترقی عطا بیئی کرن غیبی مدد شامل حال تمام یمن متعلقینن یمو یہ سنز کور یمو یم اراد کر خدا تعالیٰ این اہند ام تمام اراد پنس بارگاہ مز کرن قبول واخر دعوانا الحمد للہ رب العالمین